نبی کریم صلی اللہ علیہ وسلم دِژ بوٗلۍ۔ کُس ہیٚیہِ یہِ زٔمیٖنُک ٹُکڑٕ مٔلۍ مسجد نبوی خٲطرٕ؟ نبی کریم صلی اللہ علیہ وسلمو فرموو غزوہ تبوکس اندر، کُس انہِ ساروی کھۄتہٕ مال؟ نبی کریم صلی اللہ علیہ وسلمو فرموو، کُس ہیٚیہِ جنت مٔلۍ؟ شخصن أکۍ دوٚپ، دیُن کیٛاہ چھُ؟ فرمووُن، اگر کینٛژھا دِیِو، جنت ہیٚیِو مٔلۍ۔ دوٚپُن، مےٚ چھُ 600 کُلٮ۪ن پٮ۪ٹھ باغ مشتمل۔ یہِ چھا حض وعدٕ رۄبہٕ سُنٛد؟ یہِ چھا حض وعدٕ تُہُنٛد؟ بہٕ حض دِمہٕ سُہ سورُے باغ، مےٚ دِیا تَمہِ بدل جنت اللہ تعالیٰ۔ 600 کُلۍ وول باغ چھُ دِوان صحابی جلیل رضی اللہ تعالیٰ عنہ۔ ییٚمہِ ساتہٕ اَتھ 600 کُلٮ۪ن ہٕنٛدِس باغس اندر واتان چھُ، نیٚچی چھِ آسان گِنٛدان اَتھ منٛز۔ تِمن چھِ کھٔزٕر آسان اَتھس کٮ۪تھ، ٲسس منٛز، دَپان چھِکھ، "یہِ ترٛٲیِو پتھر، یہِ چھُنہٕ وۄنۍ سون باغ، یہِ کُن اَسہِ رب العالمینس، یہِ دیُت اَسہِ اللہ تعالیٰ ہس۔ اَمہِ باغہٕ بجایہِ دی اَسہِ جنتس اندر باغ اللہ تعالیٰ۔" اَسہِ دیُت وعدٕ پٔزۍ پیغمبر، صادق المصدوق پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمو دیُت اَسہِ وعدٕ، تُہۍ دِیِو باغ، رۄب دیٖوٕ جنت۔ خاندارِنۍ تہِ کیٛاہ ٲس؟ اگر آز دی کانٛہہ، دَپہِ، "وۄنۍ داکھا عٲلمس رۄنٛگ ژٕے، ژےٚ ٲس یا وۄنۍ چیٚٹۍ، ژےٚ اوس یا وۄنۍ سَنُن اَتھ، ژےٚ اوس یا وۄنۍ زیادٕ کَرُن، ییٚلہِ نہٕ ہُمۍ دیُت، ژےٚ کیٛاہ اوسُے؟" وٕنکیٚس چھِ یہِ، یعنی نظر چھِ تھاوان، اگر ہُتہِ چھُ کارٕبار وول، ہُتہِ چھُ مُلٲزِم، یہِ تہِ چھُ ییٖتیٛاہ پونٛسہٕ زینان، دَپان، ییٚلہِ یہِ دی، تیٚلہِ دِمہٕ بہٕ۔ اگر أمۍ 1000 دیُت، بہٕ دِمہٕ تیٚلہِ 1000۔ نہ، یہِ چھُنہٕ آسان وٕچھُن۔ تُہۍ دٔپِو، اگر نہٕ أمۍ کِہیٖنۍ دیُت، رۄبہٕ سُنٛد توفیٖق چھُ، تۄہہِ دیُتوٕ رۄبَن یہِ توفیٖق، تُہۍ چھُو رۄپیَس لَچھ، 5000، 10,000، 20,000، ییٚمِس یہِ توفیٖق آسہِ، تُہۍ چھِو یہِ جنت مٔلۍ ہٮ۪وان۔ چھُ گۄڈٕنیُک گۄناہ یُس کائناتس منٛز گوٚمُت چھُ، سُہ چھُ حسد۔ حسدٕ کِس بُنیادس پٮ۪ٹھ کوٚر اِنکار ابلیسن سجدٕ کرُن۔ تکبر، گُمنڈ، انا، بہٕ چھُس کُستام۔ اور أمِس گوٚو حسد، آز تام اوس سورُے اَسے پرٛژھنہٕ یِوان، سورُے مقام مرتبہٕ اوس اَسے۔ إني جاعل في الأرض خليفة۔ ییٚلہِ اللہ تعالیٰ ہن فرموو، بہٕ بناون اکھ خلیف، أمۍ دوٚپ، شاید میون مرتبہٕ گوٚو کم، میون مقام گوٚو کم، اور أمۍ لوگ حسد کرُن، تہٕ اللہ تعالیٰ ہن ژھٕنِس لعنت قیامتس تام نٲلۍ۔ بے شمار تعریف، تمہید، حمد، ثنا، ابتداہس اندر رب العالمینس کُن، ییٚمۍ اللہ تعالیٰ ہن واریاہ کینٛژھا چھُ اَسہِ عطا کوٚرمُت پننہِ فضلہٕ سۭتۍ، پننہِ کرمہٕ سۭتۍ، پننہِ مہربٲنی سۭتۍ۔ یُس رب العالمین ییٚمِس یہِ یژھان چھُ، تہِ چھُس عطا کران۔ ییٚمۍ اللہ تعالیٰ ہن أکِس اِنسانس تقدیٖرس اندر چھِ عمر تہِ تھٲومٕژ، رِزق تہِ تھوٚومُت، یہِ بنیا نیک کِنہٕ یہِ بنہِ بد، یہِ تہِ چھُ اللہ تعالیٰ ہن تَمے دۄہ لیٖکھِتھ أکِس اِنسان سٕنٛدِ خٲطرٕ تھوٚومُت۔ ییٚلہِ یہِ دُنیا بننَے اوس، بلکہِ دُنیا بناونہٕ برونٛٹھ 50,000 ؤری، یَتھ أسۍ وَنان چھِ تقدیٖرِ ازلی۔ اور پتہٕ چھِ ماجہِ ہٕنٛدِس رحمس اندر ییٚلہِ 4 رٮ۪تن ہُنٛد بچہِ واتان چھُ، 4 رٮ۪تۍ چھُ ماجہِ ہٕنٛدِس رحمس اندر أمِس بچس یِوان زُو عطا کرنہٕ، روح عطا کرنہٕ۔ اَمے ساتہٕ چھُ ژورن کتھن ہُنٛد حُکم کران تِمنٕے، یِم تقدیٖرِ ازلیس اندر اللہ تعالیٰ ہن لیٖکھِتھ چھُ تھوٚومُت۔ اور یہِ چھُ یِمن فرشتن ونان، یُس یہِ فرشتہٕ أمِس ماجہِ کُن سوزنہٕ چھُ یِوان، یہِ روح ہٮ۪تھ، دپان چھُس، اے فرشتہٕ، گژھ، فلٲنۍ ماجہِ چھُ وٕنکیٚس بچہِ یُس 4 رٮ۪تن ہُنٛد مُکمل گوٚو، وۄنۍ چھِ ژور کتھٕ تٔمِس لیکھنہِ۔ تٔمۍ سُنٛد رِزق، دُنیاہس منٛز کوٗتاہ رِزق کھیٚیہِ سُہ؟ تٔمۍ سٕنٛز عمر، دُنیاہس منٛز کۭژاہ عمر گُزارِ سُہ؟ تٔمۍ سُنٛد تقدیٖر، سُہ بنیا نیک کِنہٕ سُہ بنہِ بد، یہِ سورُے چھُ تَمے ساتہٕ یِوان لیکھنہٕ۔ اور اَمہِ پتہٕ ییٚلہِ اِنسان دُنیاہس منٛز یِوان چھُ، پتہٕ چھُ پرٛٮ۪تھ رمضانس اندر اللہ تعالیٰ لیلۃ القدرس اندر فرشتن سوزان۔ تنزل الملائکۃ والروح فیہا بإذن ربہم من کل امر۔ یعنی بیٚیہِ یہِ تقدیٖرِ ازلیَس اندر اوس، پتہٕ تقدیٖرِ عمری، یُس اتھ ماجہِ ہٕنٛدِس رحمس اندر، پتہٕ گوٚو، یہِ گوٚو تقدیٖرِ حولی، پرٛٮ۪تھ ؤریہِ، امہِ ؤریہِ کُس یی دُنیاہس، یتھ ؤریس منٛز کُس گُزرِ، یتھ ؤریس منٛز کُس کوٗتاہ رِزق کھیٚیہِ، کُس کٕم اعمال کرِ، تہِ سورُے چھُ امہِ دۄہ تہِ یِوان۔ مگر اتھ چھنہٕ رد بدل کِہیٖنۍ تہِ گژھان، بلکہِ یہِ چھُ ہُمے منٛز یُس اللہ تعالیٰ ہن یہِ دُنیا بناونہٕ برونٛٹھ 50,000 ؤری لیوٗکھمُت چھُ أکِس انسان سٕنٛدِ خٲطرٕ۔ وۄنۍ چھُ صرف یاد دہٲنی، وۄنۍ چھُ صرف مزید یِمن فرشتن یہِ حُکم یِوان دِنہٕ، ورنہ کٲم چھِ سۄے یۄس کٲم لیٖچھمٕژ چھِ اللہ تعالیٰ ہن 50,000 ؤری برونٛٹھ یہِ دُنیا بناونہٕ۔ اور أمۍ سٕے رۄبس کُن ٲسِن شُکر، حمد، ثنا، ییٚمۍ اللہ تعالیٰ ہن أسۍ، ییٚمہِ تل چھِ أسۍ فکرِ تران، رۄبن چھُ حُکم دیُتمُت تمہِ ساتہٕ فرشتن، ییٚلہِ أسۍ ماجہِ ہٕنٛدِس رحمس اندر ٲسۍ ژورن رٮ۪تن ہٕنٛدۍ، گٔژھِو فلٲنۍ بندٕ، یہِ بنہِ انشاءاللہ دُنیاہس منٛز نیکوکار، یہِ بنہِ انشاءاللہ دُنیاہس منٛز سعید، یہِ بنہِ دُنیاہس منٛز انشاءاللہ اعمالِ صالح کرن وول۔ کیازِ یہِ چھِ نِشٲنی۔ تُہُنٛد سُلہِ یُن، یہِ چھِ ییٚمہِ چیٖزٕچ گوٲہی کہِ رۄبن چھُ سون تقدیٖر بہتر لیوٗکھمُت، رۄبن چھُ تقدیٖر سون رُت تھوٚومُت۔ اور بہٕ ناچیز تۄہہِ برونٛٹھ کنہِ کھڑا، رۄبن چھُ میٲنِس قٕسمتس اندر یہِ بہتر تھوٚومُت کہِ مےٚ دیُتُن توفیٖق۔ اگر وٕچھو، نہ اوس مےٚ والد صٲب امام، نہ اوس خطیب، نہ اوس دیندار، نہ اوس کینٛہہ، مگر یہِ چھُ رب العالمین سٕنٛز مہربٲنی، ییٚمۍ اللہ تعالیٰ ہن سیٖنہٕ کھوٗل اسلام کہِ خٲطرٕ، اور آز چھُ کُنہِ جایہِ کھڑا گژھان لوٗکن برونٛٹھ کنہِ، قال اللہ وقال رسول اللہ صلی اللہ علیہ وسلم بیان کران۔ گوٚو، یہِ چھُ سورُے فضل، کرم، مہربٲنی أمِس رب العالمین سٕنٛز۔ اور امی اللہ تعالیٰ ہن اگر سٲنِس تقدیٖرس اندر رِزق چھُ تھوٚومُت لیٖکھِتھ، ترقی چھِ تھٲومٕژ لیٖکھِتھ، رٕژر چھِ تھوٚومُت لیٖکھِتھ، خوٗبصوٗرتی چھِ یا علم چھُ یا باقٕے چیٖز چھِ، کیازِ چھُ اکھ انسان أمِس انسانس پٮ۪ٹھ پتہٕ حسد کران، نفرت تھاوان، بغض تھاوان، حالانکہ یہِ چھُ أمِس اللہ تعالیٰ ہن عطا کوٚرمُت؟ گوٚو، امیُک مطلب چھُ، یہِ چھُ اللہ تعالیٰ سٕنٛدِس عطا کٔرمٕتِس پٮ۪ٹھ ناراض۔ گوٚو، امیُک مطلب گوٚو، یہِ چھُ رۄبس دپان، ژےٚ کیازِ دیُتُتھ أمِس یہِ؟ أزکہِ یُس جمعہُک عنوان چھُ، موضوع چھُ، سُہ چھُ یۄس بٮ۪مٲرۍ اَسہِ وٕنکٮ۪س عام چھِ پھٔہلیمٕژ، حسد۔ حسدٕچ بٮ۪مٲرۍ۔ اور أتھۍ متعلق کرو انشاءاللہ تعالیٰ قرآن و حدیث چہِ روشنی اندر بیان۔ کیازِ یہِ چھِ سۄ وٕنکٮ۪س مہلک بٮ۪مٲرۍ، ییٚمۍ مہلک بٮ۪مارِ سون معاشرٕ چھُ تباہ کوٚرمُت۔ یہِ چھِ سۄ مہلک بٮ۪مٲرۍ، ییٚمۍ مہلک بٮ۪مارِ صرف نہٕ دُنیا دٲری پٮ۪ٹھٕے یوت حسد چھُ یِوان کرنہٕ کینٛہہ، بلکہِ دیندٲری پٮ۪ٹھ تہِ چھُ یِوان حسد کرنہٕ۔ حسد چھُ اکھ انسان رۄبہٕ سٕنٛدٮ۪ن فٲصلن یا تقدیٖرس پٮ۪ٹھ کمزور ایمان آسنہٕ کِس بُنیادس پٮ۪ٹھ أکِس انسانس دِلس منٛز پٲدٕ گژھان۔ یعنی رۄبہٕ سٕنٛدٮ۪ن فٲصلن چھُ یہِ انکار کران، اور بیٚیہِ چھُ یہِ تقدیٖرس پٮ۪ٹھ چھُنہٕ أمِس تمہِ انداز ایمان کیازِ تقدیٖرس پٮ۪ٹھ أمِس مضبوٗط ایٖمان آسہِ، سُہ ہیٚکہِ نہٕ بیٚیہِ سُنٛد حسد تھٲیِتھ کینٛہہ۔ تقدیٖرس پٮ۪ٹھ ایٖمان، اگر کٲنٛسہِ اللہ تعالیٰ ہن نعمتو سۭتۍ چھُ مالا مال کوٚرمُت، گوٚو یہِ چھُ أمِس اللہ تعالیٰ ہن تقدیٖرس تھوٚومُت لیٖکھِتھ۔ گوٚو یہِ گوٚژھ رٲضۍ آسُن اتھ پٮ۪ٹھ، رۄبہٕ سٕنٛز مرضی، رۄبن چھُ أمِس عطا یہِ کوٚرمُت۔ اور حسد چھُ أکِس اِنسانس تیٚلہِ پٲدٕ گژھان، ییٚلہِ نہٕ أمِس اللہ تعالیٰ سٕنٛز پہچان آسہِ، رۄبہٕ سٕنٛز معرفت آسہِ، واقفیت آسہِ۔ حسد، یہِ چھُ شیطان سُنٛد وصف، شیطان سُنٛد طریٖقہٕ، شیطان سُنٛد صفت، کیازِ تٔمی کوٚر ساروی کھۄتہٕ بوٚڑ حسد۔ اور حسد چھُ معاشرس اندر بغض، نفرت، عداوت، اسلٲمی اخوتس تہٕ بھایی چارہس دوت لاگان، تباہ کران، فساد تُلان، بگاڑ تُلان۔ اور نبی کریم صلی اللہ علیہ وسلم چھُ امہِ بٮ۪مارِ نِش اسہِ بچنہٕ خٲطرٕ حُکُم کوٚرمُت، لا تحاسدوا، پانہٕ ؤنۍ مہٕ کٔرِو تُہۍ حسد۔ حسد گوٚژھ نہٕ میون اُمتی تھاوُن پننِس دِلس اندر۔ لا تحاسدوا ولا تباغضوا ولا تجسسوا ولا تحاسدوا ولا تناجشوا وكونوا عباد الله إخوانا۔ نہ کٔرِو أکِس اکھ سُنٛد حسد، نہ تھٲیِو أکِس اکھ سُنٛد بغض، نہ لٔگِو أکِس اکھ پتہٕ، نہ کٔرِو أکِس اکھ سٕنٛز نافرمٲنی، اور نہ کٔرِو أکِس اکھ سٕنٛز عٲب چیٖنی، نہ کٔرِو أکِس اکھ سٕنٛز غیبت، اور نہ کٔرِو أکِس اکھ سٕنٛز چُغل خوری، بلکہِ وكونوا عباد الله إخوانا۔ دُنیاہس منٛز روٗزِو بٲے بٲے بٔنِتھ، دُنیاہس منٛز روٗزِو بھایی چارہ تھٲیِتھ، دُنیاہس منٛز روٗزِو یِتھ پٲٹھۍ أکسٕے مٲلۍ سٕنٛدۍ، أکسٕے ماجہِ ہٕنٛدۍ اولاد چھِ، اَمے انداز روٗزِو تُہۍ دُنیاہس منٛز۔ یہِ چھُ اَسہِ بیان کوٚرمُت حضرت رسول اکرم صلی اللہ علیہ وسلم۔ وۄنۍ دٔپِو تُہۍ، حسد کیٛاہ گوٚو؟ حسد کتھ چھِ ونان؟ حسد چھِ ونان، اللہ تعالیٰ ہن آسہِ کٲنٛسہِ نعمت عطا کٔرمٕژ، شخص یژھِ یہِ نعمت گٔژھ أمِس چھیننہٕ یِنۍ، یہِ نعمت گٔژھ أمِس نِنہٕ یِنۍ، یہِ نعمت گٔژھ نہٕ أمِس روزٕنۍ کینٛہہ۔ اور حسد چھِ اکھ سۄ بٲطنی تہٕ روحٲنی بٮ۪مٲرۍ، یُس أکِس اِنسان سٕنٛدِس دِلس اندر سُہ کیٖنہٕ، بغض، کھوٹ، نفرت تہٕ باقٕے تمام یِم تہِ چیٖز دُنیاہس منٛز نۄقصان دہ چھِ، تِم سٲری چھِ أمِس دِلس منٛز پٲدٕ گژھان۔ اور امہِ سۭتۍ کیٛاہ چھُ؟ أمِس چھُ پننٮ۪ن اعمالن امہِ سۭتۍ نۄقصان گژھان، حالانکہ پانس چھُنہٕ أمِس کٕہٕنۍ فٲیدٕ۔ أمِس حٲسد اِنسانس چھُنہٕ کٕہٕنۍ تہِ فٲیدٕ۔ یا رۄبن چھُ کٲنٛسہِ علم عطا کوٚرمُت، رۄبن چھِ کٲنٛسہِ دولت دِژمٕژ، رۄبن چھِ کٲنٛسہِ سوٲرۍ دِژمٕژ، رۄبن چھِ کٲنٛسہِ شکل دِژمٕژ، رۄبن چھِ کٲنٛسہِ مال دیُتمُت، رۄبن چھِ باقٕے نعمژٕ عطا کَرِمَژ۔ حاسد شخص چھُ یژھان أمِس گوٚژھ نہٕ یہِ کِہیٖنۍ روزُن۔ ییٚلہِ یہِ یژھان چھُ أمِس گوٚژھ نہٕ یہِ کِہیٖنۍ روزُن، پانس کیٛاہ فٲیدٕ آس؟ پانس چھُس نہٕ کٕہٕنۍ تہِ فٲیدٕ۔ اس لیے علماء چھِ بیان کران، كراهة النعمة وحب زوالها عن منعم عليه، یعنی حٲسد چھُ یژھان، یہِ چھُ ناپسند کران اگر اللہ تعالیٰ ہن کٲنٛسہِ صاحبس نعمت آسہِ عطا کٔرمٕژ، یہِ چھُ یژھان یہِ نعمت گٔژھ أمِس نِنہٕ یِنۍ۔ اور بیٛاکھ عالم چھُ لیکھان، الحسد تمني زوال نعمة المحسود إلى الحاسد۔ حسد ہسا گوٚو یہِ کہِ حاسد چھُ تمنا کران کہِ أمِس گٔژھ یہِ نعمت چھیننہٕ یِنۍ، یہِ گٔژھ مےٚ عطا گژھٕنۍ۔ بیٛاکھ قول چھُ یہِ۔ بیٛاکھ قول چھُ، حسد ہسا چھِ ونان یُس یہِ محسوٗد یا یُس یہِ حاسد شخص چھُ، یہِ چھُ دپان، یِم أمِس اللہ تعالیٰ ہن نعمژٕ چھِ عطا کرِمژ، یِم نعمژٕ گژھن نہٕ أمِس نِش آسنہِ کینٛہہ، بلکہِ یِم نعمژٕ گژھن مےٚ نِش آسنہِ، یا نہ گژھن أمِسٕے آسنہِ، نہ گژھن مے آسنہِ۔ یہِ تہِ گژھِ مے ہیوٗ آسُن۔ علماء چھِ لیکھان یہِ حسدٕکۍ مراتب، حسدٕکۍ ترتیب، حسدٕکۍ رُتبہٕ۔ ہُشیار روٗزِو، یہِ نِندٕر ترٛٲیِو، کیازِ أسۍ چھِ دیندار تہِ اتھ منٛز ملوث، نماز گزار تہِ اتھ منٛز مبتلا، انتظامیہ مسجد ہٕنٛدۍ یِم تہِ اتھ منٛز مبتلا، تنظیٖم چلاون وٲلۍ، دیٖن چلاون وٲلۍ یِم تہِ اتھ منٛز مبتلا۔ اکہِ نتہٕ بیٚیہِ طریٖقہٕ، اکہِ نتہٕ بیٚیہِ طریٖقہٕ۔ مےٚ ووٚن گۄڈٕنیتھٕے، یہِ چھِ سۄ بٮ۪مٲرۍ، ییٚمۍ وٕنکٮ۪س سون معاشرٕ چھُ برباد کوٚرمُت۔ دُکاندار چھُ دُکان ترٛاوان، یہِ چھُ صُبحٲے وٕچھان تٲویٖز لٲگِتھ دُکانس۔ کتھ بُنیادس پٮ۪ٹھ؟ یہِ چھُ حسد۔ مکان وول چھُ صُبحٲے وۄتھان، یہِ چھُ ڈُوان، یہِ چھُ لبان تٲویٖز۔ بچہِ چھُ صُبحٲے سکوٗل گژھان، یہِ چھُ 10 بجہِ پٮ۪وان واپس اَنُن۔ وجہ کیٛاہ چھُ آسان؟ یہِ چھُ یِہوٚے حسد۔ حٲسد شخص چھُ أمِس یہِ، یعنی جادوٗ کران، تٲویٖز کران، ییٚمہِ سۭتۍ أمِس یہِ نۄقصان گژھان چھُ۔ کرن وول کُس چھُ؟ کرن وول چھُ مُسلمان، کرن وول چھُ تہجد گُزار، کرن وول چھُ نماز گُزار، کرن وول چھُ تلاوت کرن وول، یعنی یِم تہِ چھِ آسان۔ امام ابن قیم رحمۃ اللہ علیہ فرماوان، حسدٕکۍ مرتبہٕ ہسا گوٚو گۄڈٕنیُک، کٲنٛسہِ شخصس اگر نعمت آسہِ، یہِ چھُ یژھان یہِ نعمت گٔژھ أمِس چھیننہٕ یِنۍ۔ گۄڈٕنیُک مرتبہٕ چھُ یہِ۔ دوٚیُم مرتبہٕ چھُ، اگر کٲنٛسہِ اِنسانس مُصیبت، تکلیف، آزمٲیش، نۄقصان تہٕ بیٚیہِ کینٛہہ چیٖز چھِ، یہِ شخص چھُ یژھان یہِ گوٚژھ ہمیشہِ یُتھُے روزُن۔ یہِ گوٚژھ ہمیشہِ یُتھُے روزُن۔ یہِ چھُنہٕ تمنا کران کینٛہہ کہِ اللہ تعالیٰ گوٚژھ أمِس تہِ برکت کرُن، اللہ تعالیٰ گوٚژھ أمِس تہِ یٲری کرُن یِتھ پٲٹھۍ مےٚ چھَنہٕ یٲری کٔرمٕژ۔ رۄب گوٚژھ أمِس اَمہِ مُصیٖبت نِش دوٗر کرُن، بلکہِ حسد چھُ یوٗتاہ، اگر وٕنکیٚس کٲنٛسہِ بچہِ گُزرِ، أڑۍ چھِ گژھان خۄش۔ اگر کٲنٛسہِ وٕنکیٚس مُصیٖبت واتہِ، بٮ۪مار پیٚیہِ، تِم چھِ گژھان خۄش، اصل گوس، أمۍ کوٚر ہُہ، أمۍ کوٚر یہِ، لاگان چھِ باقٕے طعنہٕ دِنہِ۔ حسد چھُ یوٗتاہ، کانٛہہ اِنسان چھُنہٕ بستر پٮ۪ٹھ تھوٚدُے وۄتھان، بیٛاکھ چھُ سونٛچان، یہِ گوٚژھ ہمیشہِ بسترس پٮ۪ٹھٕے روزُن۔ یوٗت چھُ حسد۔ اکھ گوٚو نعمت، تمہِ کہِ زوال خٲطرٕ پننِس دِلس منٛز طمع تھاوُن۔ بیٛاکھ گوٚو کٲنٛسہِ آسہِ مُصیٖبت، دِلس منٛز تھاوُن، أمِس گوٚژھ یہِ مُصیٖبت ہمیشہِ روزُن، یہِ گوٚژھ نہٕ اَمہِ مُصیٖبت منٛز نٮ۪بر نیرُن۔ یہِ تہِ چھُ حسد۔ ترٛیٚیِم مرتبہٕ کران بیان، فرماوان غبطہ، سُہ حسد یتھ أسۍ ونان چھِ رشک، بلکہِ یہِ چھُ اسلامس منٛز جٲیز۔ یہِ چھُ اسلامس اندر جٲیز۔ دۄنوَے یِم زن گۄڈنِچہِ صوٗرتہٕ چھِ، تِم چھِ حرام، تِم چھِ منع، تِم چھِ ناجٲیز۔ نمبر 1، کٲنٛسہِ نعمتس پٮ۪ٹھ یہِ تھاوُن طمع، أمِس گٔژھ یہِ چھیننہٕ یِنۍ۔ نمبر 2، کانٛہہ آسہِ مُصیٖبتس اندر، یہِ تھاوُن دِلس منٛز طمع کہِ یہِ گوٚژھ ہمیشہِ أتھۍ مُصیٖبتس منٛز روزُن، أمِس گوٚژھ نہٕ اللہ تعالیٰ اَمہِ نِش آزٲدی دیُن۔ اور نمبر 3، رشک، یعنی کٲنٛسہِ آسہِ اللہ تعالیٰ ہن دولت عطا کوٚرمُت، مال عطا کوٚرمُت، علم عطا کوٚرمُت، بیٛاکھ شخص آسہِ پننہِ جایہِ تمنا تھاوان، اللہ تعالیٰ اگر مےٚ تہِ یِتھے پٲٹھۍ مال عطا کرِ ہا، بہٕ تہِ کرٕ ہا مسجد تعمیٖر، بہٕ تہِ بناوٕ ہا مسجد، بہٕ تہِ بناوٕ ہا درسگاہ، بہٕ تہِ سادٕ ہا غریٖبن، بہٕ تہِ سادٕ ہا یتیٖمن، بہٕ تہِ سادٕ ہا بیت المالس، بہٕ تہِ کرٕ ہا فلٲنۍ فلٲنۍ مٲلی کٲم دیٖنس اندر، اور یِم یِم کامہِ کرٕ ہا بہٕ۔ یہِ اگر دِلس منٛز طمع تھایہِ، یہِ طمع، یہِ تمنا، یہِ آرزو، یہِ چھُ صحیح، اتھ چھِ ونان رشک۔ یا رۄبن آسہِ کٲنٛسہِ علم عطا کوٚرمُت، رۄبن آسہِ کٲنٛسہِ قرآنٕچ تعلیٖم عطا کٔرمٕژ، کانٛہہ شخص یژھِ أمۍ سُنٛد یہِ قرآن بوٗزِتھ، أمۍ سُنٛد یہِ وعظ بوٗزِتھ، أمۍ سُنٛد یہِ علم بوٗزِتھ، اگر رب العالمین مےٚ تہِ کرِ ہا یِتھے پٲٹھۍ عطا، بہٕ تہِ کرٕ ہا لوٗکن برونٛٹھ کنہِ بیان۔ یہِ نہٕ کینٛہہ، کٲنٛسہِ شخصس چھُ اللہ تعالیٰ ہن علم عطا کوٚرمُت، ہپٲرۍ گژھِ ہمساے رٲفِظ پیٖرس نِش، یہِ انہِ تتہِ تٲویٖز، أمِس گوٚو سورُے مٔشِتھ گژھُن۔ یعنی یِتھ پٲٹھۍ تہِ چھُ کرنہٕ آمُت۔ کینٛہہ عٲلِم کھٔتۍ ڈایسس پٮ۪ٹھ، سورُے گوٚو مٔشِتھ۔ کینٛہہ طالبِ علم گٔے ایگزام دِنہِ، کِہیٖنۍ روٗد نہٕ یاد۔ کینٛہہ ٲسۍ حافظ کلام اللہ، یُتھ چھُ حسد، یِتھ چھِ تٲویٖز، اکھ حرف تہِ چھُنہٕ یاد۔ حسدٕ کِس بُنیادس پٮ۪ٹھ۔ ییٚلہِ لاسٹس نچوڑ وٕچھان چھِ، کرن وول کُس آسان، زیادٕ چھُنہٕ وۄپر آسان، زیادٕ چھِ پنٕنۍ آسان، زیادٕ چھِ ہمساے آسان، زیادٕ چھِ پِتٕر آسان، زیادٕ چھِ بٲے آسان، زیادٕ چھِ پننی رشتہٕ دار آسان، یِم نہٕ چھِ یوٗتاہ حسد۔ یعنی اللہ تعالیٰ ہن اگر دۄن بارنٮ۪ن بچہِ چھِ عطا کٔرمٕژ، أکِس بٲے سٕنٛدۍ بچہِ آسن قٲبِل، بیٚیِس بچہِ سٕنٛدۍ چھِ تھوڑا کمزور۔ ییٚمۍ سٕنٛدۍ یہِ کمزور چھُ، یہِ چھُ دپان، أمۍ سُنٛد بچہِ کیازِ چھُ قٲبِل؟ یکدم چھُ یہِ پیٖرس نِش لاران اور انان چھِ یِم تٲویٖز بۄہرِ، اکہِ دۄہ نہٕ کینٛہہ، بیٚیہِ دۄہ، اکہِ دۄہ نہٕ کینٛہہ، بیٚیہِ دۄہ، اور یِمن بچن تہِ چھُنہٕ پتہٕ سیٚزر گرس منٛز روزان۔ یہِ چھِ از گھر گھر کی کہانی۔ یہِ چھِ از گھر گھر کی کہانی۔ لہذا امام ابن قیم فرماوان، ترٛیٚیِم صورت ٲس جٲیز۔ اگر ژےٚ باسان چھُے کٲنٛسہِ ہُنٛد بچہِ چھُ قٲبِل، ژٕ کر اللہ تعالیٰ ہس زارٕ پار، رب العالمین، میون بچہِ تہِ بناوتن ییٚمِس قوت حافظہ ژٕ عطا کرِہکھ۔ تِم چھِ علماء۔ ییٚلہِ شیخ محسن العباد حفظہ اللہ وُنہِ زِندَے 90 وُہرِس تام اوس دِوان مسجد نبوی منٛز درس، 90 وُہرِس تام۔ وٕنکیٚنس تٔمۍ سُنٛد نیٚچوٗ عبدالرزاق البدر حفظہ اللہ، ساروی کھۄتہٕ زیادٕ یِم زن حرمس منٛز مسجد نبوی منٛز طالب علم چھِ آسان، تِم چھِ آسان أمۍ سٕے عبدالرزاق البدرس نِش۔ یعنی تیٖتۍ چھِ آسان، یوٗتاہ تُہۍ ایریاہس منٛز بِہِتھ چھِو، یہِ چھَنہٕ کتھٕے۔ تیٖتۍ چھِ آسان محسن العباد سٕنٛدِس نیٚچوِس درسس منٛز۔ عالم تہِ کوٗتاہ بوٚڑ چھُ۔ اکھ چھُ فجر پٔرِتھ یِوان، دِوان چھُ درس، پرناوان چھُ اکھ کِتاب، بیٚیہِ چھُ مغرب پٔرِتھ یِوان، دِوان چھُ بیٛاکھ درس۔ شوق تہِ وٕچھِو لوٗکن، وۄنۍ ما چھِ کٔشیٖرِ ہِنٛدۍ صرف ژھانٛڈان دُکانس پٮ۪ٹھ کتہِ کیٛاہ میلہِ، ہُہ کپُر کتٮ۪س چھُ، ہُم کھٔزٕر کتٮ۪س چھِ، یِم کھٔزٕر کتٮ۪س چھِ، کٔشیٖرِ ہِنٛدۍ چھِ صرف یی گژھان۔ بہٕ وَنہٕ تۄہہِ واللہ یُہُس، بہٕ اوسُس 4 بجے مسجد نبوی اندر بِہِتھ۔ اور شخص لڑکہٕ زٕ آیہِ لۄکٕٹۍ الجزائرٕکۍ۔ دوٚپُکھ کہِ شیخ محسن العباد، شیخ عبدالرزاق البدر کتٮ۪س دِوان درس؟ مےٚ دوٚپ تِمن، ہُہ کہِ ہوٚتٮ۪س چھُ سُہ دِوان، ہۄتھ کُرسی نِش۔ لۄکٕٹۍ جوان زٕ، 4 بجے، حالانکہ تمہِ ساتہٕ ٲس نماز تقریباً سودٕ شےٚ۔ اور یِمو دوٚپ، ہتھ کُرسی چھا؟ مےٚ دوٚپُکھ، آ۔ بہٕ گوس یِمن نزدیٖک۔ ییٚلہِ مےٚ تتھ کُرسی نِش وٕچھ، مےٚ وٕچھ تتھ کُرسی اندو اندو راتس شۄنٛگِتھ تٔتھی کینٛہہ لُکھ۔ کمہِ شوقہٕ خٲطرٕ؟ صُبحن یی عبدالرزاق البدر، برونٛٹھ کنہِ بیٚہمو أمِس عٲلمس برونٛٹھ کنہِ، أسۍ رٹو أمِس برونٛٹھ کنہِ درس۔ راتس بیٚہوان تٔتھی۔ اور ہُم آیہِ الجزائر پٮ۪ٹھ۔ شوق کیٛاہ اوسُکھ؟ أسۍ بوزو عبدالرزاق البدر سُنٛد درس۔ اگر حض سٲرٕے کٔشیٖر کرو نا جمع، عبدالرزاق بدرس ہیوٗ چھُنہٕ ییٚتہِ کانٛہہ عالم کینٛہہ۔ بلکہ شاید کہ اگر سٲرسٕے ہندوستانس، پاکستانس پٮ۪ٹھ نظر ترٛاوو، تیُتھ ہیوٗ عالم، تیوٗتاہ بوٚڑ عالم چھُنہٕ کانٛہہ۔ مگر تواضع، تقویٰ، پرہیزگٲری، اعلیٰ واللہ، واریاہ بُلند۔ اور یِم اَسہِ ییٚتہِ مدنی علماء چھِ، تِمو دوٚپ، اَسہِ چھُ پننہِ زندگی منٛز وُچھمُت، شیخ عبدالرزاق البدر، ییٚلہِ تٔمِس مول اوس یِوان درس دِنہٕ خٲطرٕ، برابر اوس یہِ بچپن پٮ۪ٹھ أمِس سۭتۍ سۭتۍ آسان، اور ییٖتِس کالس أمۍ سُنٛد مول اوس درس دِوان، توٚتتھ تام اوس یہِ أمِس أتھی آسان درس بوزان۔ پتہٕ ییٚلہِ محسن العباد بُزرگ گوٚو، سُہ ہیوٚک نہٕ پتہٕ پٔکِتھ کینٛہہ۔ محسن العبادس ٲس کُرسی ہٕنٛز ضروٗرت پٮ۪وان۔ یہِ نیٚچُو، یہِ اوس أمِس گاڑِ منٛز انان، ویٖل چیئر ٲس آسان سۭتۍ، ویٖل چیئر پٮ۪ٹھ اوسُس تھاوان، امہِ پتہٕ اوسُس مسجد منٛز دٲخل کران، پتہٕ اوسُس تُلان، پتہٕ اوسُس ویٖل چیئر پٮ۪ٹھ تراوان۔ یہِ سلسلہٕ اوس برابر تیٖتِس کالس، پرُس پیورُس ترٛوو تٔمۍ درس دیُن۔ مگر یہِ کِتھ پٲٹھۍ بنیو أمۍ سُنٛد نیٚچُو تہِ یُتھ؟ اکھ گوٚو کہِ أمۍ کٔر مٲلِس ییٖژاہ زیادٕ خدمت، سُہ اوس أمِس ہمیشہِ دُعا دِوان۔ نمبر 2، دپان محسن العباد، أمۍ سُنٛد یُس یہِ گوٚبُر اوس عبدالرزاق البدر، أمِس چھُنہٕ تیُتھ ابتداہس منٛز قوت حافظہ اوسمُت۔ محسن العباد چھُ دپان، یُس مےٚ رۄبن دُعا چھُ قبوٗل کوٚرمُت، سُہ کوٚر مےٚ یہِ نیٚچُو عطا۔ سُہ کوٚر مےٚ، مےٚ دوٚپوٕ تۄہہِ کہِ راتس تٔمۍ سٕنٛدِ کُرسی نِش بِہن، انتظار کرُن، أسۍ بوزو تٔمۍ سُنٛد درس۔ یتھ مقامس پٮ۪ٹھ کر ووت عبدالرزاق البدر کران بیان، دپان، میٲنۍ مٲلۍ چھُ میانہِ خٲطرٕ دُعا کوٚرمُت۔ مول ونان، مےٚ چھُ أمۍ سٕنٛدِ خٲطرٕ کعبس برونٛٹھ کنہِ رۄبس موٚنگمُت، رۄبا، میون یہِ نیٚچُو، أمِس کٔرۍزِ قوت حافظہ عطا، یہِ بنٲوزن برابر تِتھے پٲٹھۍ تٔتھۍ مِشنس پٮ۪ٹھ پکنٲوزن، یُس مِشن أمِس پننِس مٲلۍ سُنٛد چھُ۔ سُے مِشن روٚٹ عبدالرزاق البدرن تہِ۔ لہذا اگر کانٛہہ شخص دپہِ، مےٚ تہِ گوٚژھ علمہ گژھُن عطا، بہٕ تہِ گوٚژھُس لوٗکن برونٛٹھ کنہِ پرُن پرناوُن، ہیٚچھُن تہٕ ہیٚچھناوُن، اور یہِ چھُ جٲیز، یہِ رشک، یہِ چھُ اجازت دیُتمُت نبی کریم صلی اللہ علیہ وسلم ہاو۔ نبی کریم صلی اللہ علیہ وسلم فرمو، لا حسد الا فی اثنتین، حسد چھُنہٕ جٲیز سوائے دۄن چیٖزن اندر۔ حسد چھُنہٕ جٲیز سوائے دۄن چیٖزن اندر۔ رجل آتاہ اللہ القرآن، اکھ انسان ییٚمِس اللہ تعالیٰ ہن قرآن آسہِ عطا کوٚرمُت، قرآنُک علم آسہِ عطا کوٚرمُت، اور فہو یقوم بہ آناء اللیل، یہِ نہٕ حض کینٛہہ ہاونہٕ موٗجوٗب، یہِ نہٕ کینٛہہ بس کُنہِ مقصد موٗجوٗب، پونٛسو موٗجوٗب نہ، بلکہِ فہو یقوم بہ آناء اللیل، یہِ آسہِ راتس وۄتھان، یہِ آسہِ قرآن مجید تلاوت کران، قیام کران، تہجدس اندر پران، وآناء النہار، صبحن آسہِ یہِ پننہِ گرُک ابتدا امے قرآن مجید کہِ تلاوتہٕ سۭتۍ کران۔ بیٚیہِ، ورجل آتاہ اللہ مالا، بیٛاکھ شخص أمِس آسہِ اللہ تعالیٰ ہن مال عطا کوٚرمُت، فہو ینفقہ آناء اللیل، یہِ مال آسہِ راتس تہِ خرچاوان، اور بیٚیہِ وآناء النہار، یہِ آسہِ دۄہلہِ تہِ خرچاوان۔ فرمووُکھ، شخصا وٕچھِ أمۍ سٕے قرآن پرن وٲلِس، یہِ کرِ دِلس منٛز تمنا، اے اللہ، اگر ژٕ مےٚ تہِ یِتھے پٲٹھۍ قرآن مجیدٕچ تعلیٖم عطا کرِ ہا، بہٕ تہِ پرٕ ہا قرآن، بہٕ تہِ ہیٚچھِ ہا قرآن، بہٕ تہِ ہیٚچھناوٕ ہا قرآن۔ اے رۄبا، اگر مےٚ تہِ یِتھے پٲٹھۍ ژٕ دولت مند بنایہِ ہاکھ، مالدار بنایہِ ہاکھ، بہٕ تہِ کرٕ ہا چانہِ وتہِ منٛز خرٕچ۔ أسۍ چھِ منٛگان، مگر کیٛاہ؟ دُنیٲوی اموٗرن منٛز بہٕ تہِ بناوٕ ہا ہُہ، بہٕ تہِ بناوٕ ہا یہِ۔ أسۍ ہٮ۪کو رشک تھٲیِتھ، یُس اللہ تعالیٰ سٕنٛدِ وتہِ منٛز مال چھُ خرچاوان، رۄبا، مےٚ تہِ کرٮ۪کھ ژٕ عطا، بہٕ خرچاو چانہِ وتہِ اندر۔ یہِ چھُ رُت۔ اگر کانٛہہ شخص کُنہِ ساتہٕ نٔنۍ پٲٹھۍ مال دِیہِ، امہِ غرضہٕ خٲطرٕ دپہِ کہِ بیٚیِس تہِ یی حوصلہٕ، بیٚیِس تہِ یی ہمت، بیٚیِس تہِ یی جذبہٕ، ریا آسٮ۪س نہٕ، یہِ چھُ رُت، یہِ چھُ بہتر۔ کُنہِ ساتہٕ چھُنہ بوٗلۍ دِوان، تتھ بولہِ منٛز کیٛاہ چھُ آسان مقصد؟ یعنی بولہِ منٛز چھُ، سۄ چھُ جٲیز، سُہ چھُنہٕ حرام کینٛہہ۔ بہٕ لاگہٕ گۄڈٕنِچ کٔنۍ، بہٕ پَرٕ گۄڈٕنِچ بانگ، بہٕ دِمہٕ 20,000، بہٕ دِمہٕ 30,000۔ یہِ چھُ نیتس پٮ۪ٹھ دارمدار۔ اگر شخص مذکوٗرس آسہِ یہِ نیت، امہِ سۭتۍ یی مسجد فٲیدٕ، امہِ سۭتۍ یی مسجد فٲیدٕ۔ یِتھ پٲٹھۍ اوترٕ تۄہہِ وٕچھوٕ، یعنی بوٗلۍ آیہِ دِنہٕ، أکۍ شخصن اوٚن ٹھوٗل اور ٹھوٗلس گٔے بوٗلۍ 2,50,000 رۄپیہِ۔ یِتھ پٲٹھۍ مےٚ امہِ برونٛٹھ تہِ ووٚن، نبی کریم صلی اللہ علیہ وسلمو دِژ بوٗلۍ۔ کُس ہیٚیہِ یہِ زٔمیٖنُک ٹُکڑٕ مٔلۍ مسجد نبوی خٲطرٕ؟ نبی کریم صلی اللہ علیہ وسلمو فرموو غزوہ تبوکس اندر، کُس انہِ ساروی کھۄتہٕ مال؟ نبی کریم صلی اللہ علیہ وسلمو فرموو، کُس ہیٚیہِ جنت مٔلۍ؟ شخصن أکۍ دوٚپ، دیُن کیٛاہ چھُ؟ فرمووُن، اگر کینٛژھا دِیِو، جنت ہیٚیِو مٔلۍ۔ دوٚپُن، مےٚ چھُ 600 کُلٮ۪ن پٮ۪ٹھ باغ مشتمل۔ یہِ چھا حض وعدٕ رۄبہٕ سُنٛد؟ یہِ چھا حض وعدٕ تُہُنٛد؟ بہٕ حض دِمہٕ سُہ سورُے باغ، مےٚ دِیا تَمہِ بدل جنت اللہ تعالیٰ؟ 600 کُلۍ وول باغ چھُ دِوان صحابی جلیل رضی اللہ تعالیٰ عنہ۔ ییٚمہِ ساتہٕ اَتھ 600 کُلٮ۪ن ہٕنٛدِس باغس اندر واتان چھُ، نیٚچی چھِ آسان گِنٛدان اَتھ منٛز۔ تِمن چھِ کھٔزٕر آسان اَتھس کٮ۪تھ، ٲسس منٛز، دپان چھِکھ، "یہِ ترٛٲیِو پتھر، یہِ چھُنہٕ وۄنۍ سون باغ، یہِ کُن اَسہِ رب العالمینس، یہِ دیُت اَسہِ اللہ تعالیٰ ہس۔ امہِ باغہٕ بجایہِ دی اَسہِ جنتس اندر باغ اللہ تعالیٰ۔" اَسہِ دیُت وعدٕ پٔزۍ پیغمبر، صادق المصدوق پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم آو۔ تِمو دیُت اَسہِ یہِ وعدٕ، تُہۍ دِیِو باغ، رۄب دیٖوٕ جنت۔ خاندارِنۍ تہِ کیٛاہ ٲس؟ اگر آز دی کانٛہہ، دَپہِ، "وۄنۍ ترٛاوکھا عٲلمس رۄنٛگ ژٕے؟ ژےٚ ٲس یا وۄنۍ چیٚٹۍ، ژےٚ اوس یا وۄنۍ سَنُن اَتھ، ژےٚ اوس یا وۄنۍ زیادٕ کَرُن، ییٚلہِ نہٕ ہُمۍ دیُت، ژےٚ کیٛاہ اوسُے؟" وٕنکیٚس چھِ یہِ، یعنی نظر چھِ تھاوان، اگر ہُہ تہِ چھُ کارٕبار وول، ہُہ تہِ چھُ مُلٲزِم، یہِ تہِ چھُ ییٖتیٛاہ پونٛسہٕ زینان، دَپان، ییٚلہِ یہِ دی، تیٚلہِ دِمہٕ بہٕ، اگر أمۍ 1000 دیُت، بہٕ دِمہٕ تیٚلہِ 1000۔ نہ، یہِ چھُنہٕ آسان وٕچھُن۔ تُہۍ دٔپِو، اگر نہٕ أمۍ کِہیٖنۍ دیُت، رۄبہٕ سُنٛد توفیٖق چھُ، تۄہہِ دیُتوٕ رۄبَن یہِ توفیٖق، تُہۍ چھِو رۄپیَس لَچھ، 5000، 10,000، 20,000، ییٚمِس یہِ توفیٖق آسہِ، تُہۍ چھِو یہِ جنت مٔلۍ ہٮ۪وان۔ تُہۍ چھِو یہِ سودا رۄبَس سۭتۍ کران۔ اور رۄبَس سۭتۍ سودا کرُن، اَتھ چھُنہٕ گاٹہٕ کینٛہہ، اَتھ چھُنہٕ نۄقصان، اَتھ چھُنہٕ نۄقصان کینٛہہ۔ گوٚو، یُس شخص اللہ تعالیٰ سٕنٛدِ وَتہِ منٛز مال خرچاوِ، بیٛاکھ تھاوِ تمنا، بیٛاکھ تھاوِ آرزوٗ، کاش کہِ مےٚ تہِ آسہِ ہا رۄبَن یِتھَے پٲٹھۍ مال عطا کوٚرمُت، بہٕ تہِ خرچاوٕ ہا رب العالمین سٕنٛدِ وَتہِ اندر۔ حسدٕکۍ یِم زن مذمت اللہ تعالیٰ ہن یا نبی صلی اللہ علیہ وسلمو کٔرمٕژ چھُ، تِم کٕم کٕم چھِ؟ اگر أسۍ یِمن نۄقطن پٮ۪ٹھ سنو نا، أسۍ چھِنہٕ تیٚلہِ مُجراہٕے کُنہِ۔ رسول رحمت صلی اللہ علیہ وسلم فرمو، "ولا يجتمع في جوف عبد الإيمان والحسد۔" فرمووُکھ، سیٖنس اندر، دِلس اندر چھِنہٕ زٕ چیٖز جمع گژھان کینٛہہ۔ اکھ گوٚو الایمان، بیٚیہِ گوٚو حسد۔ کٲشِر پٲٹھۍ، ییٚمِس ایمان آسہِ، تٔمِس آسہِ نہٕ حسد، ییٚمِس حسد آسہِ، تٔمِس آسہِ نہٕ ایمان۔ ہاں، وۄنۍ تارو أسۍ پانے پانس فکرِ۔ اگر مےٚ دِلس منٛز حسد چھُ کٲنٛسہِ ہُنٛد، تیٚلہِ چھُسا بہٕ کامل مومن؟ گوٚو، ایمانس منٛز چھُ نقص، ایمانس منٛز چھِ کمزوری، ایمانس منٛز چھِ کمی۔ اگر کٲنٛسہِ ہُنٛد یہِ حسد اوس، یہِ ترِ نہٕ فکرے، یہِ چھُ غٲر محسوٗس طریٖقس اندر گژھان۔ کٲنٛسہِ دُکان اصل چلان، بیٚیِس دُکاندارس چھُنہٕ خاص کِہیٖنۍ، یہِ چھُ دزان آسان أنٛدری۔ یُس یہِ أمۍ سُنٛد دزُن چھُ، یِہوٚے چھُ حسد۔ کاش یہِ وَنہِ ہا بارک اللہ، رۄب کٔرِنے برکت، رۄبا مےٚ تہِ سوز تہٕ خریٖدار۔ کوٗتاہ رُت اوس، کوٗتاہ رُت اوس۔ لہذا نبی کریم صلی اللہ علیہ وسلم فرمو، تُہۍ ہیٚیِو پننِس پننِس دِلس پانے جٲیزٕ۔ اگر تُہنٛدِس دِلس منٛز حسد چھُ، تیٚلہِ چھُنہٕ ایمان۔ اگر ایمان چھُ، تیٚلہِ چھُنہٕ حسد۔ یہِ چھُ ہر کٲنٛسہِ انسانس پانس پانس پانے محاسبہٕ کرُن۔ حسد، یہِ چھُ خٲر خٲہی ہُنٛد ضد۔ فرمو نبی کریم صلی اللہ علیہ وسلم، "لا یزال الناس بخیر ما لم یتحاسدوا۔" میٲنۍ امت روزِ تیٖتِس کالس خٲرس اندر، رٕژرس اندر، بلٲیی اندر، یوٚتتھ تام میٲنِس امتس اندر حسد گژھِ نہٕ پٲدٕ۔ گوٚو، ییٚمہِ ساتہٕ حسد گوٚو، خٲر مۄکلیو، رٕژر مۄکلیو، بلٲیی مۄکلے۔ یُس تُہۍ آز وٕچھان چھِو نا واریاہ خٲر، سُہ چھُ نوٚنُے کُنہِ۔ تتھ کیٛاہ وجہ چھُ؟ وجہ چھُ تیٚلہِ اکھ یہِ تہِ حسد۔ یُس تُہۍ بے برکتی وٕچھان چھِو، وجہ چھُ اتھ اکھ حسد۔ یُس تُہۍ آز کارٕبار وٕچھان چھِو، وجہ چھُو تُہۍ وٕچھان اتھ چھُ حسد۔ کیٛازِ یِم وجوہات، یِم اسباب چھِ اَمِکۍ، تِم چھِ سیوٚد اَسہِ فِکرِ تران قرآن حدیث تل۔ اور حسد چھُ دیٖنس تِتھے پٲٹھۍ کاسان، کٲشِر پٲٹھۍ درٛوت لاگان، یِتھ پٲٹھۍ مستس چھُ یِوان کھوٗر لاگنہٕ، مِشیٖن لاگنہٕ۔ حسد تھاوُن چھُ برابر دیٖنس یِہے مترادف۔ رسول رحمت صلی اللہ علیہ وسلم فرمو، دب الیکم داء الامم قبلکم۔ فرماوان، تۄہہِ برونٛٹھ یۄس اکھ بٮ۪مٲرۍ لوٗکن منٛز دٲخل گٔے، اور سۄ کیٛاہ چھِ؟ فرمووُکھ، الحسد والبغضاء۔ اکھ حسد، بیٚیہِ بغض، نفرت، کینہٕ۔ یِہوٚے چھُ۔ کیٛازِ نفرت ییٚلہِ آسہِ، یِہوٚے چھُ حسد کرناوان۔ حسد آسہِ، یِہوٚے چھُ نفرت بیٚیہِ سٕنٛز تھاوناوان۔ فرمووُکھ کہِ تۄہہِ برونٛٹھ یِم لُکھ ٲسۍ، ییٚلہِ تِمن منٛز گۄڈٕنِچ یۄس بٮ۪مٲرۍ دٲخل گٔے، سُہ گوٚو حسد، بیٚیہِ بغض۔ اور فرمووُکھ، ہی الحالقہ، یہِ ہسا گوٚو برابر سُے درٛوت لاگُن۔ یا یِتھ پٲٹھۍ اوترٕ حٲج صٲب، یتھ منٛز چھِ واریاہ، الحمدللہ، اللہ تعالیٰ تھٲیِن تِہُنٛد یہِ حج قبوٗل، یِم زن اوترے تازٕ تازٕ حج کٔرِتھ آیہِ، رب العالمین تھٲیِن یِہُنٛد سُہ سفر قبوٗل، تہٕ اللہ تعالیٰ کٔرِنکھ تہِ سورُے قبوٗل، یہِ کینٛژھا موٚنگُکھ، یہِ محنت، یہِ مشقت کٔرٕن، اور گرمی ہٕنٛدِس موسمس اندر سورُے سۄ تکلیف کوٚرُکھ برداشت، رب العالمین دِنکھ تمہِ بدل نعم البدل جنتس اندر، انشاءاللہ۔ یِتھ پٲٹھۍ عمرہ کرن وول، حج کرن وول، طواف پتہٕ، صفا مروہ پتہٕ مس چھُ کاسان، مِشیٖن چھُ لاگان۔ فرمو نبی کریم صلی اللہ علیہ وسلم، دیٖنس یِتھے پٲٹھۍ مِشیٖن لاگٕنۍ، دیٖنس یِتھے پٲٹھۍ مِشیٖن لاگٕنۍ۔ فرمووُکھ، لا اقول تحلق الشعر، بہٕ چھُسو نہٕ ونان تِم آسن کلُک مس کاسان، تِم آسن کلس مس کاسان، ولکن تحلق الدین، تِم آسن دیٖنس درٛوت لاگان۔ دیٖنس درٛوت لاگُن گوٚو حسد کرُن۔ دیٖن کاسُن مُراد چھُ حسد کرُن۔ اور حسدٕچ یِم زن تباہ کٲری چھِ، امام سفیان بن عیینہ رحمۃ اللہ علیہ فرماوان، الحسد اول ذنب عصی اللہ بہ فی السماء۔ حسد چھِ گۄڈٕنِچ سۄ بٮ۪مٲرۍ تہٕ گۄناہ یُس آسمانن منٛز گوٚمُت چھُ۔ حسد چھُ گۄڈٕنیُک سُہ گۄناہ پوٗرٕ کائناتس اندر، مگر سُہ گۄناہ چھُ کتہِ گوٚمُت؟ آسمانن اندر۔ فرمووُکھ، یعنی حسد ابلیس آدم، یُس حسد کوٚر ابلیسن کٔمِس پٮ۪ٹھ؟ آدم علیہ الصلوۃ والسلامس پٮ۪ٹھ۔ گۄڈٕنیُک گۄناہ یُس کائناتس اندر گوٚمُت چھُ، سُہ چھُ یِہوٚے یُس تُہۍ ٹاپک بوزان چھِو، یُس تُہۍ موضوع بوزان چھِو، یُس تُہۍ تقریر بوزان چھِو، یُس تُہۍ خطبہٕ بوزان چھِو۔ گۄڈٕنیُک گۄناہ یُس کائناتس منٛز گوٚمُت چھُ، سُہ چھُ حسد۔ حسدٕکِس بُنیادس پٮ۪ٹھ کوٚر انکار ابلیسن سجدٕ کرُن، تکبر، گُمنڈ، انا، بہٕ چھُس کُس تام۔ اور أمِس گوٚو حسد، از تام اوس سورُے اَسے پرٛژھنہٕ یِوان، سورُے مقام مرتبہٕ اوس اَسے۔ انی جاعل فی الارض خلیفہ۔ ییٚلہِ اللہ تعالیٰ ہن فرمو، بہٕ بناون اکھ خلیف، أمۍ دوٚپ، شاید میون مرتبہٕ گوٚو کم، میون مقام گوٚو کم، اور أمۍ لوگ حسد کرُن تہٕ اللہ تعالیٰ ہن ژھٕنِس لعنت قیامتس تام نٲلۍ۔ فرماوان حضرت رسول اکرم صلی اللہ علیہ وسلم، فرماوان کہِ یُس یہِ حسد چھُ، یہِ چھُ عملن تِتھ پٲٹھۍ ژاپان، عملن چھُ یہِ تِتھ پٲٹھۍ تباہ تہٕ برباد کران، یِتھ پٲٹھۍ تُہۍ ہوٚچھ لٔکٕر نارس منٛز زالان چھِو۔ گھنٹہٕ بعد، 2 گھنٹہٕ بعد گاسہٕ لوو زٲلِو تُہۍ، گاسہٕ لوو زٲلِو تُہۍ، 3 مِنٹہِ بعد آسہِ نہٕ گاسہٕ لوٚو کُنے۔ بیٚیہِ گژھِ دۄہ کھنٛڈ، اَمیُک سوٗر تہِ آسہِ نہٕ کُنہِ۔ یُس یہِ حٲسِد شخص چھُ، أمۍ سٕنٛدٮ۪ن عملن چھُ یی گژھان۔ أمۍ سٕنٛدٮ۪ن عملن چھُ کرٛیٚلہِ کرٛیٚلہِ آب سال، کِہیٖنۍ چھُس نہٕ روزان۔ نماز تہِ، تہجد تہِ، زکوٰۃ تہِ، تلاوت تہِ، باقٕے چیٖز تہِ۔ عملن چھُ یہِ تِتھ پٲٹھۍ ژاپان، یِتھ پٲٹھۍ لٔکٕر چھِ نارس اندر دزان، سوٗر چھُس بناوان، یِتھے پٲٹھۍ چھُ عملن سوٗر کران حسد۔ وۄنۍ کوٗتاہ پزِ اَسہِ اَمہِ حسدٕ نِش بچُن؟ یہِ امام کران بیان، دپان، کائناتس منٛز چھُ گۄڈٕنیُک گۄناہ یُس حسدٕ کِس بُنیادس پٮ۪ٹھ گوٚمُت چھُ، سُہ چھُ ابلیسن کوٚرمُت۔ اور وهو أول ذنب عصي الله عز وجل به في الأرض، یُس پتہٕ زٔمیٖنس پٮ۪ٹھ تہِ پتہٕ گۄڈٕنیُک گۄناہ چھُ گوٚمُت۔ مےٚ کُن تھٲیزیو توجہ۔ آسمانن منٛز گۄڈٕنیُک گۄناہ حسد، زٔمیٖنس پٮ۪ٹھ گۄڈٕنیُک گۄناہ حسدٕ کِس بُنیادس پٮ۪ٹھ۔ حسدٕ کِس بُنیادس پٮ۪ٹھ فرماوان، حسد ابن آدم أخاه فقتله۔ یعنی آدم سٕنٛدۍ نیٚچوۍ کوٚر حسد پننِس بٲے سُنٛد، اور حسدٕ کِس بُنیادس پٮ۪ٹھ کوٚر پنٕنۍ بوے قتل۔ چھُنہ ہابیل تہٕ قابیل سُنٛد قصہٕ؟ ییٚلہِ رب العالمیٖنن آدم کوٚر پٲدٕ، امہِ پتہٕ ٲسۍ تِمن زٕ زٕ بچہِ زٮ۪وان۔ حوا علیہا الصلوۃ والسلامن، لڑکہٕ اکھ، لڑکی اکھ۔ اور پتہٕ اوس بیٚیہِ زٮ۪وان لڑکہٕ اکھ، لڑکی اکھ۔ رب العالمین سُنٛد نظام اوس، یُس گۄڈٕنیُک لڑکہٕ اوس آسان، تٔمِس اوس دوٚیمہِ کورِ سۭتۍ پٮ۪وان نکاح کرُن۔ یۄس گۄڈٕنِچ کوٗر ٲس آسان، تٔمِس اوس دوٚیمِس لڑکس سۭتۍ پٮ۪وان نکاح کرُن، یعنی کراسس منٛز۔ مگر قابیل تہٕ ہابیل ییٚلہِ یِم زٕ بارٕنۍ دُنیاہس منٛز آیہِ، گۄڈٕ آو اکھ، پتہٕ آو بیٛاکھ۔ یۄس ہابیلس سۭتۍ لڑکی زایہِ حوا علیہا الصلوۃ والسلامس، یۄس خوٗبصوٗرت بنسبت یۄس قابیلس سۭتۍ کوٗر زایہِ۔ ہابیلن دوٚپ قابیلس، دوٚپنس، مےٚ چھُ حق، کیازِ نظام چھُ یِہوٚے، طریٖقہٕ چھُ یِہوٚے، میون نکاح گژھِ یۄس ژےٚ سۭتۍ چھِ زامٕژ، یۄس ژےٚ سۭتۍ چھِ زامٕژ، اور چون نکاح گژھِ یۄس مےٚ سۭتۍ چھِ زامٕژ۔ یۄس قابیلس سۭتۍ زامٕژ ٲس، سۄ ٲس خوٗبصوٗرت بنسبت یۄس ہابیلس سۭتۍ زامٕژ ٲس۔ یاد تھٲیزیو، قابیل تہٕ ہابیل۔ قابیل چھُ ونان، نہ سا، بہٕ کرٕ ڈائریکٹ تٔمۍ سٕے سۭتۍ یۄس مےٚ سۭتۍ زامٕژ چھِ۔ سۄ ٲس خوٗبصوٗرت یۄس ہابیلس سۭتۍ زامٕژ ٲس۔ ہابیلن دوٚپُس، نہ، یہِ چھُ نظامس خلاف۔ قابیلن مون نہٕ أمِس کِہیٖنۍ۔ حسد گوٚو، بہٕ کیازِ دِمہٕ کرنہٕ أمِس کورِ سۭتۍ نکاح؟ حسد گوٚو، حسد گوٚو، أمۍ تُل کیٛاہ تام چیٖز تہٕ أمۍ ژھُن قتل کٔرِتھ پنُن بوے۔ دُنیاہس منٛز گۄڈٕنیُک قتل، گۄڈٕنیُک گۄناہ یُس گوٚمُت چھُ، سُہ چھُ حسدٕ کِس بُنیادس پٮ۪ٹھ گوٚمُت اور سُہ تہِ چھُ قتل گوٚمُت۔ از کۭتیاہ قتل گژھان حسدٕ کِس بُنیادس پٮ۪ٹھ؟ حسدٕ کِس بُنیادس پٮ۪ٹھ۔ ییٚلہِ ننان پوسٹ مارٹم کران، لاسٹس وٕچھان، دٔلیٖل کیٛاہ ٲس؟ حسد۔ باقٕے چھُنہٕ زیادٕ کینٛہہ آسان۔ حسد، یِہوٚے چھِ بٔڑ بٮ۪مٲرۍ۔ قابیل چھُ قتل أمِس کران، وۄنۍ چھُ دپان، بہٕ کیٛاہ کرٕ وۄنۍ أمِس؟ کیٛازِ اوٚتتھ تام اوس نہٕ موٗدمُت تہِ کانٛہہ، آدم تہِ اوس وُنہِ زِندَے۔ أمۍ دوٚپ، بہٕ کیٛاہ کرٕ أمِس؟ یہِ چھُ قرآنِ مجیٖد بیان کران۔ قرآنِ مجیٖدس اندر چھُ، کاو چھُ کاوس ماران، یا کاو چھُ کاوٕ سٕنٛدِ خٲطرٕ توتہِ سۭتۍ کھنان قبر۔ امہِ پتہٕ چھُ کاوس، أمِس موٗدمٕتِس کاوس اتھ زٔمیٖنس تل تراوان، پتہٕ چھُ توتہِ سۭتۍ تہٕ پنجو سۭتۍ تراوان اتھ پٮ۪ٹھ میٚژ۔ قابیلن دوٚپ، ہاں، أکِس جانورس نِش ہیٚچھنوو اللہ تعالیٰ ہن اکھ انسان۔ فاعتبروا یا اولی الابصار۔ عقلہِ والٮ۪ن پزِ عقلہِ کٲم ہیٚنۍ۔ پننِس پانس پٮ۪ٹھ تکبر تہٕ فہیم تہٕ بوٚڑ بارٕ کانٛہہ قرار دیُن۔ اے انسان، فلینظر الانسان مما خلق، فلینظر الانسان الی طعامہ، انا صببنا الماء صبا، ثم شققنا الارض شقا۔ ژےٚ کمیُک تکبر چھُے، ژےٚ کمیُک گُمنڈ چھُے؟ یاد تھاو، ژےٚ نے گۄڈٕنیتھ پتہٕے ٲسٕے بہٕ کِتھ پٲٹھۍ کرن بوے دفن۔ جانورن ہیٚچھنووُکھ ژٕ، أکۍ کاوَن ہیٚچھنووُکھ ژٕ۔ گوٚو یہِ تہِ، یُس یہِ گۄڈٕنیُک گۄناہ گوٚو آسمانن منٛز حسدٕ کِس بُنیادس پٮ۪ٹھ، زٔمیٖنس پٮ۪ٹھ تہِ گۄڈٕنیُک گۄناہ ییٚتہِ۔ البتہ یُس یہِ حٲسد شخص چھُ، أمِس چھُنہٕ زیادٕ فٲیدٕ یِوان۔ نہ، یہِ چھُ احیاء العلومس اندر لیوٗکھمُت امام غزالی رحمۃ اللہ علیہ۔ تٔمۍ چھُ واقعہ اکھ لیوٗکھمُت، یہِ چھِ حکایت۔ یہِ نہٕ کانٛہہ دَپہِ یہِ چھُ حدیث، یہِ چھِ حکایت، قصہٕ اکھ تٔمۍ لیوٗکھمُت۔ قصہٕ کیٛاہ چھُ؟ دَپان بادشاہ اکھ اوس، حسد۔ بادشاہ اکھ اوس، بادشاہس اوس وزیٖر اکھ۔ یہِ اوس نہٕ أمِس وزیٖرس ورٲے اکھ کٲم تہِ کران۔ زبردست اوس أمِس یہِ محبوب ٹوٹھ، واریاہ زیادٕ ٹوٹھ یہِ وزیٖر۔ اتھ بادشاہتس اندر اوس بیاکھ وزیٖرا، مگر أمِس اوس نہٕ تیُتھ ویلیوٗ کینٛہہ یُتھ أمِس اوس۔ یہِ چھُنہٕ حظ سکوٗلن منٛز تہِ، مسجدِ منٛز تہِ، درسگاہن منٛز تہِ۔ بہٕ چھُس دیٖنی کتھٕ کران، دیٖنی ادارن منٛز۔ پتہٕ چھنہٕ کتھے، یِم وۄنۍ باقٕے جایہِ آسن، تتہِ کوٗتاہ حسد چھُ۔ گرن ہٕنٛز چھنہٕ کتھے، تجارتٕچ چھنہٕ کتھے۔ فرماوان امام غزالی رحمۃ اللہ علیہ، أمِس شخصس گوٚو، بیٚیِس وزیٖرس گوٚو أمۍ سُنٛد حسد، دوٚپُن، بہٕ کِتھ پٲٹھۍ کرٕ نفرت بادشاہس أمۍ سٕنٛز؟ أمۍ ووٚن اَکہِ لٹہِ بادشاہ سلامتس، بادشاہ سلامت، ییٚمِس وزیٖرس ژٕ یوٗتاہ محبت چھُکھ کران، ژٕ چھُہن ہر کُنہِ مجلس منٛز انان مشورٕ، باقٕے چیٖز، مگر ژےٚ چھےٚ پتہ یہِ کیٛاہ چھُ ژےٚ متعلق نیٚبٕرۍ کتھٕ پھٔہلاوان؟ دپان چھُکھ بادشاہس چھُ پھکھ یِوان ٲسہٕ کِنۍ، بادشاہس چھُ بدبوٗ یِوان ٲسہٕ کِنۍ۔ أمۍ دوٚپُس، مےٚ کتہِ تری فکرِ؟ دوٚپنس، ژٕ دِ، بہٕ دِمے ثٲبت کٔرِتھ یہِ چھا ونان کِنہٕ نہ۔ دوٚپنس، ژٕ اَنُن اَکہِ دۄہ یہِ پانس نزدیٖک، پتہٕ وٕچھزیو تُہۍ، ییٚلہِ یہِ ژےٚ نزدیٖک یی، یہِ تھایہِ رُمال یا یہِ تھایہِ اَتھٕ پننِس ٲسس تھوٚپ، پننہِ نستہِ تھوٚپ۔ کیازِ تھایہِ تھوٚپ؟ یہِ چھُے اَمہِ موٗجوٗب تھوٚپ تھاوان، دپان أمِس چھُ ٲسہٕ کِنۍ پھکھ یِوان۔ یپٲرۍ کیٛاہ کٔر أمۍ حٲسدن کٲم؟ دوٚپنس، ٹھیٖک چھُ، بہٕ بُلاون پگاہ 10 بجے پنُن یہِ وزیٖر، بہٕ کرٕ امتحان، چھا پوٚزُے، ژٕ چھُکھا پوٚزُے ونان؟ أمۍ شخصن کٔر کٲم، أمۍ کٔر أمِس وزیٖرس دعوت۔ دعوت دِنہٕ پتہٕ دیُتنس نیوٗل رُہُن، نیٖلۍ گنڈٕ۔ امہِ پتہٕ یُتھُے ٹایم ووت، بادشاہن بُلووُس 10 بجہِ، مگر أمۍ چھُ 9 بجہِ أمِس، بہٕ چھُس مثال دِوان، ٹایم۔ أمۍ چھُ أمِس 9 بجہِ دیُتمُت رُہُن، نیوٗل تہٕ گنڈٕ۔ نبی کریم صلی اللہ علیہ وسلمو کیٛاہ چھُ فرمومُت؟ یُس نیوٗل رُہُن تہٕ نیوٗل گنڈٕ کھیٚیہِ، سُہ گژھِ نہٕ مسجد یُن کینٛہہ۔ امہِ سۭتۍ چھُ امہِ مُشکہٕ سۭتۍ فرشتن تکلیف واتان، حالانکہ چھُ حلال۔ یہِ چیٖز چھُ حلال، یہِ چھُنہٕ حرام کینٛہہ، مگر یِمن جاین کھٮ۪نہٕ پتہٕ مکروہ دٲخل گژھُن، ناپسند دٲخل گژھُن۔ وۄنۍ کیٛاہ وَنو تٔمِس یُس وُنہِ آسہِ تازَے سگریٹ چیوٚتھ آمُت؟ اَڑیو آسہِ ییٚتٮ۪س باتھ روٗمَس منٛز بِٹ ترٛٲومٕژ پتھر، لَتہِ سۭتۍ تَتھ دِژمٕژ مٔر، پتہٕ آسٮ۪کھ کٔرمٕژ کۄلکس تہٕ ژایہِ مسجد۔ کوٗتاہ تکلیٖف آسہِ تُہنٛدِ تَمہِ بدبوٗ سۭتۍ یِمن فرشتن واتان۔ بیٚیہِ جمعہ دۄہ، رحمتُک وقت، یِم سگریٹ چھِ چٮ۪وان، یِم کوٗتاہ تکلیٖف آسن واتناوان۔ تٔمِس چھُ تکلیٖف واتان، یُس زن مسجد منٛز أمِس لرِ یی، یُس نہٕ سگریٹ چٮ۪وان آسہِ۔ اَڑٮ۪ن چھِ اُلٹی پھیران اَمہِ سۭتۍ۔ اکھ دَپی، مےٚ چھُے نہٕ توٚتَتھ تام بَتَے شرٛپان، ییٖتِس کالَس نہٕ بہٕ سگریٹ دام چَمہٕ۔ یہِ گوٚو گنڈٕ تہٕ رُہُن، یُس زَن حلال چیٖز چھُ، اَتھ پٮ۪ٹھ یوٗتاہ تاکیٖد آمُت۔ اور وۄنۍ ییٚلہِ حرام آسہِ، تہٕ حرامَس مُتعلِق کیٛاہ آسہِ؟ فرماوان بادشاہن بُلوو یہِ، دوٚپنَس، اے وزیٖر، کَتھ وَنَے؟ یُکُن یہِ ژٕ۔ یُتھُے کَنَس تَل نزدیٖک ووٚننَس کَتھ، أمۍ کوٚر نا برابر، أمۍ تھوٚو ٲسَس پٮ۪ٹھ رُمال۔ أمۍ دوٚپ، مے گوٚو ثٲبِت، یہِ چھُ پوٚز۔ حالانکہ أمۍ تھایاو میون یہِ مُشُک گژھِ نہٕ رُہنُک بادشاہَس یُن، أمِس واتہِ تکلیٖف۔ حٲسِد وٕچھِو کیٛاہ چھُ کران۔ پتہٕ وٕچھِو حٲسدس واپس کیٛاہ چھُ۔ فرماوان امام غزالی رحمۃ اللہ علیہ، بادشاہن لیوٗکھ خط اکھ۔ خطس منٛز اوٚتتھ تام اوس بادشاہ سُنٛد معموٗل، ییٚمِس تہِ بادشاہ خط دی ہا لیٖکھِتھ، تٔمِس اوس انعامو سۭتۍ مالا مال بادشاہ کران۔ انعامن ہٕنٛز بارش اوس تٔمِس پٮ۪ٹھ ترٛاوان بادشاہ۔ یہِ اوس معموٗل۔ بادشاہن لیوٗکھ خط، دوٚپنس، "فلٲنۍ جایہِ گژھ، ژٕ رٹ انعام، ژٕ رٹ انعام۔" یُس یہِ حٲسِد شخص چھُ، یہِ چھُ پرٛاران، أمِس سۭتۍ کیٛاہ کرِ بادشاہ، أمِس دِیہِ وُنہِ یہِ سزا۔ یہِ درٛاو اَمہِ دربار منٛز نٮ۪بر، دوٚپنس، "ژےٚ کیٛاہ دیُتُے بادشاہن؟" دوٚپنس، "مےٚ دیُتُن یہِ خط، دوٚپنم فلٲنۍ جایہِ گژھ تہٕ یہِ چھُ تٔمِس نِش ترٛاوُن۔" دوٚپنس، "وَلہٕ، ژٕ کیٛازِ دِکھ پانس تکلیٖف، یہِ خط دِ ژٕ یوٗرۍ۔" أمۍ حٲسِد شخصن ہیوٚت أمِس کُنہِ پٲٹھۍ یہِ بہانہٕ کٔرِتھ یہِ خط، ووٚتھ تہٕ درٛاو تَتھ جایہِ، یَتھ جایہِ یہِ ترٛاوُن اوس۔ یُتھُے یہِ توٚت ووت، یہِ کھُلاوان چھُ خط، أمِس نِش یہِ سوزُن اوس، اَتھ چھُ لیٖکھِتھ، "اے جلاد، یُس گردن تھوٚد تُلان، یُس یہِ شخص چھُ، یُس ژےٚ یہِ خط دِوان چھُے، أمۍ سٕنٛز گردن أنۍزِ پلیٹس پٮ۪ٹھ، تَتھ تھٲیزِ پٮ۪ٹھٕ مجمہٕ، سُہ أنۍزِ مےٚ نِش، أمۍ سٕنٛز کلہٕ ہیٖر سوٗزِ مےٚ نِش۔" ییٚلہِ یہِ خط سوزان چھُ یِتھ پٲٹھۍ، تہٕ ہُہ حاسد شخص چھُ دَپان، "واللہ، یہِ چھُس نہٕ بہٕ کینٛہہ، یہِ اوس فلٲنۍ شخص۔" دوٚپنَس، "نہ، خطس چھُ لیٖکھِتھ یُس ژےٚ خط دِیہِ، بہٕ زانہٕ نہٕ یہِ کٔمِس سۭتۍ چھُ گوٚمُت معاملہٕ۔" اور یُتھُے وۄنۍ گردن أنِکھ، کلہٕ ہیٖر أنِکھ، یہِ واتنووُکھ بادشاہ سٕنٛدِس دربارس اندر۔ ییٚلہِ بادشاہ سٕنٛدِس دربارس اندر ووتُس، سُہ چھُ حیران گژھان۔ أمۍ اوٚن وزیٖر بُلٲوِتھ، دوٚپنَس، "یہِ کِتھ پٲٹھۍ؟" دوٚپنَس، "کیٛاہ دٔلیٖل؟" دوٚپنَس، "ییٚمۍ ووٚن مےٚ یِتھ پٲٹھۍ، یِتھ پٲٹھۍ واقعہ۔" دوٚپنَس، "بادشاہ سلامت، واقعہ چھُے نہٕ یہِ کینٛہہ، مےٚ کیٛازِ تھوٚو تھوٚپ؟ مےٚ اوسُے رُہُن کھیوٚمُت، مےٚ اوسُے گنٛڈٕ کھیوٚمُت، مےٚ دوٚپ ژےٚ ما واتی تکلیٖف، اَوَے اوس مےٚ ٲسَس تھوٚپ تھوٚومُت تَمہِ وِزِ۔" دوٚپنَس، "ییٚمۍ شخصن وَنیٛاو مےٚ یِتھ پٲٹھۍ۔" دوٚپنَس، "أمِس چھُ حسد آمُت، حٲسدَس گوٚو پانَس یہِ نۄقصان۔" حاسد اذا حسد چھن ہنگ تہٕ منگ آیت، بار بار گژھِ قل یا ایھا الکافرون، قل اعوذ برب الناس پرُن۔ کیازِ؟ ہمسایہ گری منٛز، رشتہٕ دٲری منٛز چھُ وٕنکیٚس تیوٗت زیادٕ حسد، اگر نہٕ أسۍ علاج تھاوو، تمیُک اثر چھُ ضروٗر گژھان۔ انشاء اللہ تعالیٰ مزید یُس یہِ خطبہٕ چھُ، بیٚیہِ تہِ چھِ کینٛہہ تباہ کٲری امچہِ، اسباب امِکۍ یا علاج امیُک، انشاء اللہ سُہ کرو آیندٕ جمعہس بیان۔ اقول قولی هذا استغفر الله لي ولكم ولسائر